ٲٹھمہِ ہٕنٛدیو ٹاٹھیو بچو، أسۍ ٲسۍ راتھ اختر محی الدین صٲبُن افسانہٕ پران، ییٚمیُک عنوان اوس ریٚیہِ۔ آز پرو أسۍ اکھ نوٚو سبق، ییٚمیُک عنوان چھُ مانسر۔ سبق پرنہٕ برٛونٛہہ ونہٕ بہٕ تۄہہِ کینٛہہ الفاظ تہٕ تِہنٛدۍ معنی، تُہۍ تھٲیِو تِم وارٕ پٲٹھۍ یاد۔ ژھٮ۪پہٕ ژھور۔ اَمیُک معنی گوٚو أنۍ ژھِپرِ گِنٛدُن۔ یہِ چھِ شُرٮ۪ن ہٕنٛز کھیل اکھ، شُرٮ۪ن ہٕنٛز گیم اکھ۔ اَتھ گِنٛدنَس منٛز چھُ اکھ شُر ژوٗرِ روزان تہٕ بیٛاکھ شُر چھُ أمِس ژھانٛڈان تہٕ ٲخرَس رَٹان۔ پناہ گاہ۔ پناہ گاہ گوٚو چھپن جاے۔ مندوٗرۍ، اکھ بٔڑ شوٗبہِ دار بلڈنگ، اکھ بوٚڑ شوٗبہِ دار مکان۔ ہایہِ بُنٛگہِ، گوٚو ضایہِ، أنٛدۍ پٔکھۍ، دٔچھِنۍ کھووٕرۍ، پٔتۍ برٛوٗنٛٹھۍ، سٲلٲنۍ، سٲل کرن وٲلۍ، یاتٕرۍ۔ مانسر چھُ اکھ مٲرۍ موٚنٛد سر۔ یُس یہِ مانسر چھُ، یہِ چھُ جھیٖل اکھ، یہِ چھُ اکھ مٲرۍ موٚنٛد، خوٗبصوٗرت، شوٗبہِ دار جھیٖل اکھ۔ جوٚمۍ شہرٕ پٮ۪ٹھ چھُ یہِ مشرقس کُن 59 کلومیٹر دوٗر۔ یہِ چھُ جوٚمہِ پٮ۪ٹھٕ 59 کلومیٹر دوٗر مشرقہِ طرفہٕ۔ یہِ چھُ تھدٮ۪ن بالن ہٕنٛزِ کھۄنہِ منٛز قۄدرتُک اکھ شاہکار۔ اتھ مانسر جھیٖلس، مانسر سرس أنٛدۍ أنٛدۍ چھِ تھٔدۍ تھٔدۍ بال۔ باسان چھُ زن چھِ اللہ تعالیٰ ہن پننہِ قۄدرت سۭتۍ، قۄدرت کیو اتھو سۭتۍ اکھ نموٗنہٕ اکھ بنوومُت۔ زیچھر چھُس 2 میٖل تہٕ کھجر اوٚڑ میٖل۔ یہِ چھُ 2 میٖل زیوٗٹھ، اوٚڑ میٖل چھُ یہِ کھُلہٕ۔ سنیر یوٚدوَے زیادٕ چھُس نہٕ، توتہِ چھِ اتھ منٛز بجہِ بجہِ گاڈٕ زن تہٕ ژھالہٕ ماران تہٕ ژھٮ۪پہٕ ژھٲرِس گِنٛدان آسان۔ مانسر جھیٖل چھُنہٕ زیادٕ سوٚن کینٛہہ، مگر تو پتہٕ چھِ اتھ منٛز آسان بجہِ بجہِ گاڈٕ نژان اورٕ یور، بیٚیہِ چھِ زن تہٕ تِم آسان أنۍ ژھِپرِ گِنٛدان۔ کِسۍ بطخ تہِ چھِ اتھ منٛز گہے آبہٕ پیٚٹھۍ تہٕ گہے آبس منٛز دُمبٕکۍ دِوان نظرِ گژھان۔ اتہِ چھِ گاڈو علاوٕ اَسہِ کِسۍ بطخ تہِ لبنہٕ یِوان۔ تِم چھِ گہے آبہٕ پیٚٹھۍ آسان پکان تہٕ گہے چھِ آبس منٛز آسان ڈُنٛگہِ دِوان، دُمبٕکۍ دِوان۔ یہِ چھےٚ اکھ پُرسکوٗن جاے۔ مانسر چھےٚ اکھ سۄ جاے ییٚتہِ انسان سکوٗن حٲصِل گژھان چھُ۔ اتہِ چھےٚ روزنہٕ خٲطرٕ واریاہ کم لرِ۔ اتہِ چھِنہٕ زیادٕ مکان روزنہٕ خٲطرٕ کینٛہہ۔ وۄنۍ گوٚو، سرکارن چھِ کینٛہہ ریسٹ ہاوُس تعمیٖر کرنٲومٕتۍ۔ وۄنۍ گوٚو، گورنمنٹن چھِ کینٛہہ شوٗبہٕ وٕنہِ ہٹہٕ تہٕ جایہِ اتٮ۪ن تعمیٖر کرِمَژٕ۔ خدا حافظ۔ شُکریہ۔